السلام علیکم بچو، آز چھُ اَسہِ پَرُن خانقاہ معلیٰ۔ یہِ مشہوٗر خانقاہ چھِ سرینگرس منٛز زٲنہٕ کٔدل تہٕ فتح کٔدلس درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ۔ اَمِچ بُنیاد آے حضرت امیر کبیر میر سید علی ہمدانی سٕنٛدِس فرزند حضرت میر محمد ہمدانی سٕنٛدِ دٔسۍ ترٛاونہٕ۔ سلطان سکندرن کرنٲو 1394 عیسوی منٛز یہِ اوٚکپوٗر عمارت تعمیٖر۔ سلطان حسن شاہ سٕنٛدِ زمانہٕ 1460 عیسوی منٛز گوٚو یہِ خانقاہ نار لگنہٕ سۭتۍ شہیٖد۔ بادشاہن ہیٚژ اتھ أنٛدۍ أنٛدۍ پٔرن مٔلۍ تہٕ خانقاہ کِس احاطس وسعت دِتھ بنووُن پرٛانہِ بُنیٲژ پٮ۪ٹھ نوٚو تعمیٖر۔ 1493 عیسوی منٛز کوٚر سلطان محمد شاہ سٕنٛزِ خاندارنہِ، ییٚمِس صالحہ موج ناو اوس، پنُن زیور تہٕ those نداش کٕنِتھ خانقاہ معلیٰ نوِ سرٕ تعمیٖر۔ اَمہِ پتہٕ گوٚو 1731 عیسوی منٛز یہِ خانقاہ نار لگنہٕ سۭتۍ بیٚیہِ شہیٖد۔ مسا مسا آے خانقاہس منٛز موجوٗد تبرُک بچاونہٕ۔ خانقاہ کرنوو دۄن ؤرین منٛز ابوالبرکات خاننہِ نوِ سرٕ تعمیٖر تہٕ أنٛدۍ أنٛدۍ بنوونس حُجر۔ منٛزس لٲگنس ژور مضبوٗط تھمب۔ لبن تہٕ تالوس اوس سۄنہٕ میٖلہِ سۭتۍ اورادِ فتح لیکھنہٕ۔ خانقاہ معلیٰ ہٕچ اصل عمارت چھِ مربع۔ اَمیُک کُن چھِ بڑٮ۪ن شاہ تیٖرٮ۪ن پٮ۪ٹھ، یِمن منٛز بڈشٲہی سیٖر گٔرِتھ برنہٕ چھِ آمٕژ۔ اَمِکۍ دارِ دروازٕ چھِ ہچہِ کامہِ ہٕنٛدۍ بہتریٖن نموٗنہٕ۔ اندر اژوٕنۍ لتہٕ وٕٹ چھِ دُوٲرۍ کنٮ۪ن ہٕنٛز۔ دِلن پٮ۪ٹھ چھِ بٔڑۍ ؤتھرل پوش وۄتلاونہٕ آمٕتۍ۔ آستان اندر چھِ اکھ بوٚڑ رۄخ، یتھ دٔچھنہِ کھوہرِ 14 خلوت کوٹھرِ چھِ۔ آستانُک بوٚڑ رۄخ چھُ شیٖشہٕ کامہِ، ہچہِ کامہِ تہٕ خطٲطی ہٕنٛدٮ۪ن نموٗنن ہُنٛد بے جوڑ نموٗنہٕ۔ خانقاہ آنگنہٕ کِس دٔچھنِس کوٗنس منٛز چھِ سُہ یادگار پلیٹ فارم موٗجوٗد، ییٚمہِ پٮ۪ٹھٕ اپریل 1931 عیسوی منٛز کٲشرٮ۪و شخصی راجس خلاف گۄڈٕنِچ لٹہِ بغاوتُک اعلان کوٚر۔ اَمہِ پلیٹ فارمہٕ پٮ۪ٹھ آو تحریر تہٕ تقریر چہِ آزٲدی ہٕنٛدۍ مُطالبہٕ کرنہٕ۔ خانقاہ معلیٰ چہِ مسجد چھِ سۄنہٕ میٖلہِ سۭتۍ اورادِ فتح تہٕ قرآنِ شریفٕکۍ آیات لیکھِتھ۔ اَمیُک محراب چھِ خطٲطی ہُنٛد اکھ شاندار نموٗنہٕ۔ خانقاہس منٛز چھِ کینٛژن مخصوٗص دۄہن پٮ۪ٹھ تبرُکاتن ہٕنٛز زیارت کرنہٕ خٲطرٕ لُکن ہٕنٛز رٔج آسان لٔجمٕژ۔ خانقاہ معلیٰ۔ یہِ مشہوٗر خانقاہ چھِ سرینگرس منٛز زٲنہٕ کٔدل تہٕ فتح کٔدلہٕ درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ۔ دَپان، یہِ مشہوٗر خانقاہ چھِ سرینگرس منٛز زٲنہٕ کٔدلس تہٕ فتح کٔدلس درمیان دٔریاے جہلم کِس دٔچھنہِ پاسہٕ بٔٹھِس پٮ۪ٹھ۔ اَمِچ بُنیاد آیہِ حضرت امیر کبیر میر سید علی ہمدانی سٕنٛدِ فرزند حضرت میر محمد ہمدانی سٕنٛدِ دٔسۍ ترٛاونہٕ۔ دَپان، اَمِچ بُنیاد ترٛٲو امیر کبیر سٕنٛدۍ لٔڑکن، ییٚمِس ناو اوس حضرت میر محمد ہمدانی۔ سلطان سکندرن کرنوو 1394 عیسوی منٛز یہِ اوٚکپوٗر عمارت تعمیٖر۔ یہِ بنوو سلطان سکندر، سلطان سکندر یُس اوس، بادشاہ اوس، أمۍ بناونوو یہِ اوٚکپوٗر عمارت 1394 عیسوی منٛز۔ سلطان حسن شاہ سٕنٛدِ زمانہٕ 1460 عیسوی منٛز گوٚو یہِ خانقاہ نار لگنہٕ سۭتۍ شہیٖد۔ دَپان، أمِس سلطان حسن شاہ سٕنٛدِس زمانس منٛز گوٚو یہِ پتہٕ 1460 عیسوی منٛز لوٚگُس نار تہٕ گٔے شہیٖد۔ بادشاہن ہیٚژ اتھ أنٛدۍ أنٛدۍ پٔرن مٔلۍ۔ بادشاہن ہیٚژ اتھ أنٛدۍ أنٛدۍ زٔمیٖن مٔلۍ تہٕ خانقاہ کِس احاطس وسعت دِتھ بنووُن پرٛانہِ بُنیٲژ پٮ۪ٹھ نوٚو تعمیٖر۔ دَپان، أمۍ ہیوٚت أمۍ بادشاہن اَتہِ زٔمیٖن مٔلۍ اَتھ أنٛدۍ أنٛدۍ تہٕ پتہٕ بنووُن أتھۍ پرٛٲنِسٕے پٮ۪ٹھ کوٚرُن نَیہِ سرٕ یہِ عمارت تعمیٖر۔ 1493 عیسوی منٛز کوٚر سلطان محمد شاہ سٕنٛزِ خاندارنہِ، ییٚمِس صالحہ موج ناو اوس، دَپان، 1493 عیسوی منٛز کوٚر سلطان محمد شاہ سٕنٛزِ خاندارِ، أمِس اوس ناو صالحہ موج، پنُن زیور those نداش کٕنِتھ خانقاہ معلیٰ نَیہِ سرٕ تعمیٖر۔ أمۍ کُن پنُن زیور تہٕ کوٚرُن یہِ نَیہِ سرٕ تعمیٖر۔ اَمہِ پتہٕ گوٚو 1731 عیسوی منٛز یہِ خانقاہ نار لگنہٕ سۭتۍ بیٚیہِ شہیٖد۔ اَمہِ پتہٕ گوٚو یہِ بیٚیہِ شہیٖد۔ 1731 عیسوی منٛز لوٚگُس بیٚیہِ نار تہٕ گوٚو بیٚیہِ یہِ خانقاہ شہیٖد۔ مسا مسا آے خانقاہس منٛز موجوٗد تبرُک بچاونہٕ۔ دَپان، مسا مسا لٔمۍ لٔمۍ یِم اَتہِ تبرُک ٲسۍ، تِمے آے بچاونہٕ۔ خانقاہ کرنوو دۄن ؤرین منٛز ابوالبرکات خانن نَوِ سرٕ تعمیٖر۔ دَپان، یہِ کرنوو پتہٕ نَوِ سرٕ بیٚیہِ تعمیٖر کٔمۍ؟ دۄن ؤرین منٛز ابوالبرکات خانن۔ تہٕ أنٛدۍ أنٛدۍ بنوونس حُجر، أنٛدۍ أنٛدۍ گُنٛڈُن، منٛزس لٲگنس ژور تھمب، منٛزس لٲگنس ژور تھم۔ لبن تہٕ تالوس آو سُنہرِ میٖلہِ سۭتۍ اورادِ فتح لیکھنہٕ۔ لبن تہٕ تالوس لیوٗکھُکھ اورادِ فتح کَمہِ سۭتۍ؟ سۄنہٕ میٖلہِ سۭتۍ، سۄنہٕ سٕنٛدِ میٖلہِ سۭتۍ۔ خانقاہ مولیٰ ہٕچ اصل عمارت چھِ مربع۔ دَپان، اَمِچ یہِ عمارت یُس چھِ، یہِ چھِ مربع بنٲیِتھ۔ اَمیُک کُن چھُ بَڑٮ۪ن شاہ تیٖرٮ۪ن پٮ۪ٹھ۔ اَتھ چھُ کُن دیُتمُت بَڑٮ۪ن بَڑٮ۪ن شاہ تیٖرٮ۪ن پٮ۪ٹھ، یِمن منٛز بادشٲہی سیٖر گٔرِتھ برنہٕ چھِ آمٕژ۔ یِمن منٛز چھےٚ گٔڑمٕژ بادشٲہی سیٖر گٔڑِتھ۔ اَمِکۍ دارِ دروازٕ چھِ ہَچہِ کامہِ ہٕنٛدۍ بہتریٖن نموٗنہٕ۔ اَمِکۍ دارِ دروازٕ چھِ ہَچہِ کامہِ ہٕنٛدۍ نموٗنہٕ، ہَچہِ کامہِ ہٕنٛدۍ نموٗنہٕ۔ اَندر اَژوٕنۍ لَتہٕ ؤٹ چھِ دُوارِ کَنٮ۪ن ہٕنٛز۔ یُس اَندر اَژوٕنۍ اور لَتہٕ ؤٹ چھِ، یَپٲرۍ اَژان چھِ، تَتھ چھِکھ دُوارِ لاجمَژ کَنہِ۔ دِلَن پٮ۪ٹھ چھِ بٔڑۍ ؤتھرَل پوش وۄتلاونہٕ آمٕتۍ۔ دارٮ۪ن ہٕنٛدٮ۪ن دِلَن پٮ۪ٹھ چھِکھ بَنٲومٕتۍ بٔڑۍ بٔڑۍ پوش۔ آستان اَندر چھِ اَکھ بوٚڑ رۄخ، یَتھ دٔچھِنۍ کھُرۍ 14 خلوٕ کوٹھرِ چھِ۔ دَپان، آستان أنٛدرٕ چھِ اَکھ بوٚڑ کھوٚل تہٕ زیوٗٹھ اَکھ کُٹھ، تہٕ یَتھ 14 کوٹھرِ چھِ منٛز، یَتھ 14 لۄکچہِ لۄکچہِ کوٹھرِ چھِکھ منٛز۔ آستانُک بوٚڑ رۄخ چھُ شیٖشہٕ کامہِ، ہَچہِ کامہِ تہٕ خطٲطی ہٕنٛدٮ۪ن نموٗنن ہُنٛد بے جوڑ نموٗنہٕ۔ آستانُک یہِ بوٚڑ، یُس یہِ کھوٚل تہٕ زیوٗٹھ کمرٕ چھُ، یہِ چھُ ہَچہِ کامہِ سۭتۍ آمُت، یہِ چھُ ہَچہِ کامہِ ہُنٛد تہٕ بیٚیہِ خۄش نویٖسی ہُنٛد، خۄش خط چھِ اَتھ پٮ۪ٹھ لیکھِتھ۔ یہِ چھُ اَمیُک بے جوڑ نموٗنہٕ، یُتھ چھُنہٕ بیٚیہِ کُنہِ جایہِ تہِ لیکھِتھ۔ خانقاہ آنٛگنہٕ کِس دٔچھنِس کوٗنَس منٛز چھِ سُہ یادگار پلیٹ فارم موٗجوٗد۔ دَپان، خانقاہ آنٛگنہٕ کِس دٔچھنِس پاسہٕ چھِ سُہ سٹیج موٗجوٗد، ییٚمہِ پٮ۪ٹھ اپریل 1931 عیٖسوی منٛز کٲشرٮ۪و شخصی راجس خلاف گۄڈٕنِچ لٹہِ بغاوتُک اعلان کوٚر۔ یَتھ سٹیجس پٮ۪ٹھ گۄڈٕنِکہِ پھِرِ 1931 عیٖسوی منٛز کوٚر کٲشرٮ۪و شخصی راجس خلاف بغاوتُک اعلان۔ اَمہِ پلیٹ فارم پٮ۪ٹھ آو تحریر تہٕ تقریر چہِ آزٲدی ہُنٛد مُطالبہٕ کرنہٕ۔ اَتھ سٹیجس پٮ۪ٹھ آو تحریر تہٕ تقریر چہِ آزٲدی ہُنٛد مُطالبہٕ۔ کَمیُک آو کرنہٕ؟ آزٲدی ہُنٛد مُطالبہٕ کرنہٕ۔ خانقاہ مولیٰ ہٕچ مسجد چھِ سۄنہٕ میٖلہِ سۭتۍ اورادِ فتح تہٕ قرآنِ شریٖفٕکۍ آیت لیکھِتھ۔ دَپان، اَتھ خانقاہ مولیٰ ہٕچ یُس یہِ مسجد چھِ، اَتھ چھِ سۄنہٕ سٕنٛزِ میٖلہِ سۭتۍ لیکھِتھ اورادِ فتح تہٕ بیٚیہِ چھِس قرآنِ شریٖفٕکۍ کینٛہہ آیت لیکھِتھ۔ اَمیُک محراب چھُ خطٲطی ہُنٛد اَکھ شاندار نموٗنہٕ۔ دَپان، اَمیُک یہِ محراب یُس چھُ، اَتھ پٮ۪ٹھ چھُ تیُتھ خۄش خط لیکھِتھ۔ یہِ چھُ خۄش خط لیکھِتھ اَتھ پٮ۪ٹھ، یہِ چھُ اَکھ نموٗنہٕ۔ خانقاہَس منٛز چھِ کینٛژَن مخصوٗص دۄہَن پٮ۪ٹھ تبرُکاتَن ہٕنٛز زِیارت کرنہٕ خٲطرٕ لوٗکَن ہٕنٛز رٔج آسان لٔجمٕژ۔ اَتہِ چھِ آسان مخصوٗص دۄہَن پٮ۪ٹھ چھِ کینٛہہ اَتہِ ہاوان اَتِکۍ تبرُک، تہٕ اَتہِ چھِ آسان لٔجمٕژ لُکَن ہٕنٛز رٔج، اَتہِ چھِ آسان لُکَن ہٕنٛز بھیٖڑ۔ باقی وَسَلام۔